ووتو۔ دِتہٕ نظر یارِ زٕ ژور، یہِ دِ نظر زنٛگہٕ زیٖٹھۍ انگریز کیٛاہ چھِ کران۔ او نارا، سا کیٛاہ دٔلیٖل، ژٕ کیٛاہ کران ییٚتٮ۪ن؟ تہٕ بہٕ چھُس کٲم کران۔ تہٕ نار دِتھ کامٕے، ژےٚ چھُنہ ایٚگزام دِنہِ یُن کلاس فورتھس، چھُنہ درٛامُت فارم بَرُن۔ پوٚرمُت تہِ چھُنہٕ اَندٕ، کیٛاہ پَرو؟ ہتو، تۄہہِ چھُو یی کران، اوسوٕ نہٕ ووٹ ترٛاونُے تہٕ دِتُو ووٹ دٲرِتھ، اوسوٕ پَرُن تہٕ تاوے پوٚروٕے نہٕ۔ تہٕ سلمان خانس کُن دیٖزیو نظر، سُہ تہِ اوس تۄہے منٛز، تٔمۍ کوٗتاہ ترقی کوٚروٕ، بوٗزتھا؟ ژےٚ لگیو نہٕ کُنے، داندو ہکرو۔ نارا، ژےٚ چھُ ییٚتٮ۪ن اِنسانٕے کِنہٕ ژےٚ چھُ کھوٚچ؟ کھوٚچ چھی ژےٚ، مول چھی۔ ژےٚ وَن مےٚ، یِم زٕ چھِ نابکارٕے۔ ژےٚ پوٚرمُت کینٛہہ؟ پوٚرُے، پوٚرُے، کَمٕے کینٛژھا پوٚرُے۔ کوٚت تام چھُ پوٚرمُت؟ سومہِ تام۔ سومہِ تام؟ آ۔ تَتھ سُے گوٚو واریاہ۔ تَتھ چھُ کلاس فورتھ ناوٕے۔ تَتھ چھُ فورتھ پاس گژھُن تہٕ دیُن ایٚگزام۔ کَتہِ دِمو ایٚگزام؟ تہٕ ہوٚتہِ چھُ سینٹر چھُ ہوٚتٮ۪ن تھوٚومُت تِمو، پَکھ أسی گژھو، أسۍ دِمو ایٚگزام۔ مےٚ چھُنہٕ پوٚرمُتُے۔ ہتو، تیوٗتاہ۔ یہِ نارے، ژےٚ چھُ فٲیدٕ، ژےٚ چھُ ڈبل کیٹاگری، بوٗزتھا؟ تَتہِ کیٛاہ چھُے کَرُن، مےٚ وَن ژٕ۔ ہتا، ژےٚ چھُ واریاہ فٲیدٕ چھُ ژےٚ، ژےٚ پَکی مےٚ سۭتۍ۔ ہا، مےٚ وَن کَرُن کیٛاہ چھُ تَتہِ؟ ژےٚ چھُ پیپر یی، ژےٚ چھُ ٹِکہٕ دیُن۔ ٹِکہٕ یوت؟ ہتا، یوٗتاہ ژےٚ ٹِکہٕ وَسَکھ، تیوٗتاہ چھُ دیُن۔ سِن بَلاے یَتھ کامٕے۔ پَکھ، نیر لَگَس۔ تہٕ وارٕ وارٕ گوٚو کیٛاہ ژےٚ؟ ژےٚ گۄڈٕ دِتھ نظر۔ ہو، ژےٚ وَنیٛاوُے مےٚ بہٕ یِمٕے نہٕ ایٚگزام دِنہِ۔ یَتھ گژھِ آسُن پوٚرمُت تہِ کینٛہہ۔ ہَنتہٕ منٛگَے کیٛاہ ایٚگزام دِمو؟ تو بیوقوٗف، اَتھ نہ چھُ پَرُن لَگان، اَتھ چھُ لَگان تقدیٖر، مُقدر، بیٚیہِ چھُ لَگان اَتھ ٹِکہٕ پٮ۪وان دِنۍ، بوٗزتھا؟ بیٚیہِ نیاز زور، بیٚیہِ کیٛاہ؟ ہو، کیٛاہ محنت چھا کینٛہہ کِنہٕ نہٕ؟ تَلہ محنت، یہِ حظ چھُ پانَے گژھان اِنسان پاس۔ مےٚ گوٚو ماستُر بوے ٹِکو زور پاس۔ کیٛاہ گژھکھ پانَے پاس؟ کر وۄنۍ ژھۄپوڑا سر، وۄنۍ کَرناوکھ گنٛد۔ السلام علیکم سر، ٹھیٖک چھِو حظ؟ او، نار ترٛٹھ چھو پیٚمٕژ، مےٚ ہا ایٚگزام پانس۔ تُہۍ کیٛاہ کران یہِ؟ سر، مےٚ تہِ تۄہہِ بہٕ پرنومُت چھُس۔ نو، بے روزگٲری بیٚیہِ کیٛاہ؟ سر، وۄنۍ کیٛاہ، اتھ کیٛاہ کرو؟ یہِ چھُ بے روزگٲری تاوان ژۄپٲرۍ، وۄنۍ کیٛاہ کرو سر؟ وۄنۍ چھِ گۄڈٕ مےٚ منٛدچھی گژھان سر تۄہہِ نِش بِہُن، وۄنۍ کیٛاہ کرو؟ ہو، وۄنۍ ہٲوزِ کینٛہہ، یہِ نا۔ ہتو، بہٕ ہاوے ژےٚ سورُے، سورُے، مگر ژےٚ تہِ اگر آوُے یِمن کاڑٮ۪ن منٛز کینٛہہ، یِمن البرٹ اینسٹاین کاڑٮ۪ن منٛز کینٛہہ، مےٚ تہِ ہٲوزِ، بوٗزتھا؟ ہو، یِن ادلہِ بدل وَنے، گۄڈٕ چھُے ژےٚ ژوٗرے۔ تہٕ گوٚوُے کیٛاہ؟ مےٚ حظ چھِ پوٚرمُت واریاہ، نالیج واریاہ خۄداے سٕنٛدِ مدتہٕ سۭتۍ۔ ژٕ تہِ آوکھا ایٚگزام دِنہِ؟ او بے خبرا، بہٕ چھُس ہے ڈیوٹی، بہٕ چھُس ایٚگزامنر۔ السلام علیکم سر۔ وعلیکم السلام۔ تُہۍ کیٛاہ بے خبرو، تُہۍ آیوا ایٚگزام دِنہِ؟ سر، مےٚ اوس ییٚتٮ۪ن یہِ سر حظ، أمِس چھُس بہٕ پرنومُت، یہِ آو پانہٕ آز یور ایٚگزام دِنہِ۔ بہٕ چھُس دَپان، اَسہِ دوٚپ، تُہۍ تہِ چھِو ایٚگزام دِنہِ آمٕتۍ۔ نو، گۄڈٕ چھِ ییٚتہِ بے روزگٲری، ییٚتہِ کیٛاہ کرو؟ بِہِو پتھر۔ ماسٕک کَتہِ؟ سر، کیٛاہ وَنو، وۄنۍ چھُنہ یہِ سونٛتہٕ کال، اَسہِ دوٚپ ؤری ووت یِمن۔ او بیوقوٗفا! مےٚ دوٚپ، یہِ ہوا چَمو رُت پَہن یَپٲرۍ، بیٚیہِ ژٕ کٔمۍ کوٚرُکھ ایلو یور؟ سر، وۄنۍ گٔے غلطی، ییٚلہِ انٹرویو آسہِ سر، پَتہٕ اَنو ماسٕک پانَے۔ گۄڈٕ چھُنہٕ مےٚ تران فِکرے، 60 لچھ چھِ پاپُلیشن، 92 لچھو چھُ فارم بوٚرمُت۔ سر، یِم کتہِ آیہِ یِم 92 لچھ؟ مےٚ نَے سمجھی یِوان، یِم چھِ مےٚ باسان زٮ۪وٕنۍ پٮ۪وٕنۍ۔ مےٚ چھُنہٕ یِوان پانس سمجھی، 70 چھُ پوسٹ۔ ادٕ اتہِ لگ بٕے یوت۔ اے، ژےٚ ژھٕنے ترٛٹھ۔ نقلا وقلا چھا اوٚنمُت؟ سر، کیُتھ؟ اَسہِ نے چھُ سر یاد کوٚرمُت، تگان لیکھُن، وۄنۍ کتہِ تگہِ نقل لیکھُن؟ او، یپٲرۍ ہا مستانہ، یتھ منٛز ما کینٛہہ چھُپٲیِتھ؟ نہ، نہ۔ نہ، نہ۔ یپٲرۍ ما کینٛہہ؟ نہ، کِہیٖنۍ نہٕ۔ ییٚتہِ نہٕ بہٕ تلٲشی کرٕ، ییٚتہِ نہٕ اِیر فون وِیر فون آسی کینٛہہ؟ نہ حظ، نہ۔ یپٲرۍ ما چھُ کینٛہہ؟ سر، ووتا ٹایم؟ تیٚلہِ دِیِو پیپر اَسہِ۔ دِمہوا؟ پتہٕ چھُو 5 منٹ نِوان برونٛٹھٕے۔ مگر اکھ چیٖز۔ ؤنِو حظ۔ بہٕ تھاوہو گۄڈَے ؤنِتھ، تۄہہِ چھُو نہٕ تگان اتھ رول نمبر لیکھنُے۔ یہِ چھُ آسان پٮ۪ٹھٕ کنہِ یپٲرۍ رول نمبر آسہِ لیکھِتھ، اہن حظ۔ اَمی آیہِ بۄن بۄن تتھ سٔرکٕل دیُن۔ سٔرکٕلس منٛز کیٛاہ آسان لیکھِتھ؟ سٔرکٕلس منٛز چھُ آسان کلہٕ ہِر چٲنۍ، تتھ چھُ آسان پٮ۪نہٕ سۭتۍ گول دیُن۔ او، یہِ کُس چھُتھ اوٚنمُت ایٚگزام دِنہِ؟ سر، یہِ حظ چھُ واریاہ، أمِس چھِ کالفِکیشن واریاہ، وۄنۍ چھُ أمِس کٲشِر پٲٹھۍ نہ، یہِ ما لوٚگ، یہِ گوٚو نہ بے روزگار، أمِس گوٚو پتہٕ دٮ۪ماغٕے فیل۔ یِم ڈیلے نہ پتہٕ أسۍ واریاہ۔ رٔٹِو وۄنۍ پیپر، رٔٹِو۔ رَٹ سا۔ رَٹہِ ہا تۄہہِ؟ سر، تۄہہِ نَے چھُو آرا اِنصافا کِہیٖنۍ آمُت، بوٗزوا؟ یَتھ نَے خٲلی جاے تہِ کُنہِ جایہِ، سر، یوٗتاہ بوٚڑ پیپر چھا کَڑان؟ نہ، مےٚ کیٛاہ گَرِ کٔڑیا؟ سر، توتہِ چھَنہ جاے رَژھ أڑ ترٛاوٕنۍ۔ گَرِ کٔڑوا؟ ژےٚ کٔمۍ ووٚنُے یور ایٚگزام دِنہِ یُن؟ سر، زَنہٕ یَتھ پٮ۪ٹھ آرِ کٲم چھِ کٔرِتھ۔ یہِ کُن ایٚگزام۔ بیوقوٗفا۔ او، کَلَس ہا بۄن کُن۔ ہٹ۔ سر، کَتھ بوٗزِو۔ ژےٚ کٔمۍ ووٚنُے ایٚگزام دِنہِ یُن؟ مےٚ اوس کِہیٖنۍ نہٕ۔ دِ ایٚگزام، ژھۄپ۔ دِ ایٚگزام۔ دِ ایٚگزام، او، ییٚتہِ نہ کانٛہہ کَتھ کٔرِو، او۔ مےٚ اوس سیلبس، میرا نام ولی ہے۔ یہِ بدل۔ ژٕ ہٹ۔ کیٛاہ سیلبس؟ او، ژٕ کیٛاہ کَڑکھ؟ نقل چھُیا بٔرِتھ ہُپٲرۍ؟ سر، سر، یاد مٔشِتھ گوٚو سر، بہٕ چھُس یاد پاوان۔ ژےٚ ما چھُے نقل، ہا؟ نہ حظ، نہ، نہ۔ لنس کیٛاہ یی کیپٹن؟ تو لنس یی فاروق عبداللہ، بوٗزتھا؟ ہا؟ کیٛاہ ووٚنُتھ أمِس؟ ہے سر، مےٚ ووٚن أمِس، مےٚ اوس سیلبس، میرا نام ولی ہے تہٕ اکبر ہے۔ ییٚتے چھُ بدلٕے کیٛاہ تام، کیٛاہ تام ہیٖمَس پارک۔ ژٕ آوکھا کلاس فورتھس ایگزام دِنہِ کِنہٕ اولس ایڈمِشن کرنہِ؟ گوٚو ژٕ چھُکھ اکبرنہِ تہٕ ؤلِنۍ زمانُک۔ تِم مۄکلے، ژٕ چھُکھا وُنہِ ییٚتے زِندٕ؟ مےٚ چھُ تی پوٚرمُت، سر۔ تی چھُتھ پوٚرمُت؟ اُلو سمجھتا، ییٚمِس کیٛاہ اوسُکھ وَنان؟ یی وَنیو مےٚ۔ بہٕ ژھٕنَے پھَلہٕ کٔرِتھ۔ وَنیو مےٚ لندنَس کیٛاہ چھُ کیپٹل۔ لندنَس چھُ پننہِ دٮ۪ماغ کرُن۔ اگر کاو چھُ تھٔجوارِ، أمۍ کَپٲرۍ ترٛٲو یَکھ یٔجوارِ؟ بہٕ کنفیوٗز گوٚوُس۔ ہے، ژےٚ ما سا کانٛہہ کنفیوٗجن؟ سر، تھوڑا ڈاوُٹ۔ ہیٚٹ۔ سر، تھوڑا۔ ہیٚٹ۔ سر، ہیٚٹ، ژھۄپ۔ سر، نہ، نہ، نہ۔ سر، وۄنۍ کٔرِو مہربٲنی، سر، مےٚ کٔرِو یہِ کوسچن انڈرسٹینڈ۔ وۄنۍ کیٛاہ؟ سر، بہٕ کوٚرُس پَے، یہِ چھُ ریٖزنِنگ منٛز یہِ کوسچن چھُ پُٹھٕ۔ ریٖزنِنگ منٛز؟ آ سر، یہِ کاو کوسچن کیٛاہ تام۔ اَدٕ یے سہل چھُ، ژےٚ کَرے بہٕ ییٚتی ایکسپلین۔ سر، مہربٲنی گژھِ تُہنٛز۔ ییٚتی۔ خۄداے دِیِو صحتِ بدن اگر تُہۍ مےٚ انڈرسٹینڈ دِ نظر۔ دَپان یہِ چھُ کاو اکھ۔ اہن حظ سر۔ یہِ چھُ ویٚجبیارِ۔ اہن حظ سر۔ أمِس چھُ 5 کِلوٗمیٖٹر سپیٖڈ۔ اہن حظ سر۔ یہِ چھُ 100 میٖٹر ہیوٚر۔ اہن سا۔ یہِ چھُ دَوان۔ یہِ چھُ دَوان کنٹِنیوٗ۔ کنٹِنیوٗ دَوان۔ دَپان وَتہِ چھُ یہِ پَکان، أمِس آیہِ رٮ۪کھ ووٗنٛتۍ پورٕ نِش۔ اہن حظ۔ تہٕ أمۍ ترٛٲو یہِ۔ سر۔ أمۍ؟ سر، مےٚ ؤنۍ تو حظ سر، رٮ۪کھ کَتٮ۪ن پیٚیہِ؟ اگر أمۍ ووٗنٛتۍ پورٕ سوال چھُ یی، رٮ۪کھ کَتٮ۪ن پیٚیہِ؟ سر، آ۔ یہِ پیٚیا پانپرٕ اَپارِ کِنہٕ کۄنٛگہٕ وُڈرٕ منٛز؟ اَتھ چھُ سیوٚدُے جواب، یہِ پیٚیہِ کۄنٛگہٕ وُڈرٕ منٛز۔ سر، مےٚ ؤنۍ تو، یہِ کَتٮ۪ن یہِ کۄنٛگہٕ وُڈرٕ منٛز، تِمن زٔمیٖنَس منٛز پیٚیہِ یہِ زٔمیٖن؟ آ، زٔمیٖنَس منٛز۔ سر، تَتٮ۪ن چھُ اَسہِ تہِ زٔمیٖن، اگر مہربٲنی کٔرِو، اَتھ دِیِو دَکہٕ رَژھا أڑ، اَسہِ چھُ تَتھ بوجر کَم زٔمیٖنَس، تَتھ گژھِ بوجر۔ ہے، ژٕ ما چھُکھ باورٕ، یہِ ہا چھُ سوال۔ فقیٖرا، کر اُکُن۔ ژےٚ ما کانٛہہ کنفیوٗجن، او گوٚبریا؟ نہ، نہ۔ ہے؟ نہ۔ یہِ کیٛاہ؟ اُلوٗ کا پٹھا؟ ہے؟ یہِ کیٛاہ؟ یہِ حظ فون۔ کیٛاہ؟ فون۔ وۄتھ تھوٚد۔ نیر یَپٲرۍ۔ ہٹ۔ نیر یَپٲرۍ۔ ہٹ۔ بویا، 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 مےٚ ہاو بویا۔ بویا۔ اورٕ یی پَتہٕ سر، بویا، مےٚ ہاو بویا۔ کیٛاہ ہاوَے؟ مےٚ ہاو تہٕ کینٛہہ بویا۔ رَٹ نمبرٕے توتہِ۔ سر، یہ کچھ نہیں ہے، ماما کی قسم۔ سر، اس نے نمبر دیا اپنا، یہِ چھُ مےٚ بٲیِس حظ فرینڈ، أمۍ دیُت مےٚ نمبر پَنُن، دوٚپُن تٔمِس دیٖزِ یہِ بَیَس۔ ژےٚ چھِی عقل؟ ژےٚ لوٚگُے نا ییٚتہِ تہِ بِہِتھ؟ سر، مےٚ کیٛاہ کوٚر؟ ژٕ چھُکھا آمُت مُلازمت کرنہِ کِنہٕ زنان کرنہِ؟ أمِس ووٚن مےٚ، اَتھ چھُ جواب یہِ۔ ژےٚ چھِی ییٚتہِ تہِ زنان تاوان؟ بہٕ کَرے لَتہٕ مۄنٛڈ۔ ژےٚ ما کنفیوٗجن کانٛہہ؟ 5 ؤرِین گوٚو أمِس بیوقوٗفس کیس۔ یہِ ہیٚکہِ نہٕ 5 ؤرِین بَتَے کھٮ۪تھ۔ سر، مےٚ چھِ کنفیوٗجن پانٛژھ شےٚ تہِ، بیٚیہِ چھِ مےٚ پریشٲنی اکھ تہِ سۭتۍ سۭتۍ۔ کۄس پریشٲنی؟ سر، مےٚ روٗد گرِ حظ یَتھ دالہِ روٗدُم بایلر ترٛاونَے۔ تی یا؟ تَمیُک چھُ سہلٕے، گاہ لگٮ۪س۔ ییٚتٮ۪ن وَن ژٕ مےٚ۔ سر، مےٚ ؤنۍ تو حظ یہِ کیٛاہ تام یہِ ہَش ماس، یہِ چھُنہٕ مےٚ آ، یہِ چھُ ریٖزنِنگ ہُنٛد کوسچن۔ دَپان یۄس ژےٚ خاندارس مٲلۍ سٕنٛز زنان چھے، سۄ کیٛاہ واتی ژےٚ؟ سۄ چھِ سیوٚدُے ہَش۔ اوہ، اوہ، بہٕ لیکھا ہَشہِ ہُنٛد ناو؟ یَتھ تیٖژ پیٚیہِ میٛٲنۍ گردن پتھر تہٕ بہٕ لیکھٕ پننہِ ہَشہِ ہُنٛد ناو۔ سۄ ہسا چھِ سیوٚد کنہٕ ہیٚپِنۍ۔ تیُتھ چھُ مےٚ یہِ کوسچنٕے ترٛٲوِتھ ژھُنُن تٔمۍ سُنٛد ناو نہٕ کینٛہہ۔ اَدٕ وۄنۍ ژھٕن تہٕ۔ بیٛاکھ کوسچنٕے چھُے۔ آ، بیٛاکھٕے چھُ اَتھ۔ دَپان، یۄس ہسا ژےٚ نیٚچوِس پۄپھ چھے، سۄ کیٛاہ واتی ژےٚ؟ سۄ گٔیی ژےٚ خاندارس بیٚنہِ، گٔے زام چٲنۍ۔ اے، اے، زامُن، بہٕ نہ سا لیکھٕ نہٕ زامُن ناو تہِ۔ یِم ژھٕن تہٕ دۄنوَے کَتھٕ رٔدی ٹوٗکرِ منٛز۔ بہٕ لیکھا تٔمِس، سۄ تہِ چھِ سیوٚد سٔرفِنۍ سیوٚد۔ اَدٕ بہٕ کیٛاہ کَرَے تیٚلہِ؟ گژھ تہٕ فیل۔ بہٕ کَرٕ فیل گژھُن برداش، مگر تِہُنٛد ناو کَرا بہٕ یَتھ پیپرَس منٛز مٮ۪نشَن؟ تِمو ہے مےٚ وُمرِ چھِ مُصیٖبت تُلنٲومٕژ بہٕ ہر ہمیشہِ۔ ہے، ژٕ تہِ نہ سا چھَکھ جان کینٛہہ۔ مےٚ کیٛاہ کوٚرُکھ؟ مےٚ چٲنۍ اَدوارٕے چھِ وَنان۔ تُل حظ، تۄہہِ باسیو کینٛہہ چھُنہٕ پَرواے۔ بوٗزتھا؟ او، وَلہٕ لٔگِو، ژٕ وَن مےٚ ناگ پورَس کیٛاہ کیپٹل؟ تہٕ سِمپٕل لیکھ سوپور۔ سوپور؟ آ، لَگان۔ منڈی ہٕنٛدۍ نِش ہو؟ تہٕ لیکھ ژٕ سوپور۔ یہِ وَن تَم جے پورَس کیٛاہ؟ تہٕ جے پورَس لیکھ زٔبِل پوٗر، بوٗزتھا؟ زٔبِل پوٗر کِنہٕ پازال پوٗر؟ تو زٔبِل پوٗرو۔ گوٚو ییٚتہِ چھُنہ کنفیوٗجن۔ کیٛاہ سا ییٚتہِ کیٛاہ چلان؟ سر، کِہیٖنۍ نہٕ، ییٚمِس اوس ییٚتہِ کیٛاہ چلان؟ ییٚمِس اوس دَپان پیپر کیُتھ کوٚرُتھ؟ واہ۔ ییٚتہِ کیٛاہ چلان؟ دِیِو پیپر۔ الو کا سر، ابھی 5 منٹ باقی ہے سر، پلیز ہمارے۔ کم 5 منٹ؟ سر، آپ ہمارے منٹ کیوں کھاؤ گے سر؟ سر، تۄہہِ نہ چھُو آرا اِنصافا کِہیٖنۍ۔ ژےٚ نَے سِنِس گوٚوُے زانٛہہ سیٚزر۔ سر، اَسہِ غریٖب شُرٮ۪ن چھُ یِہوٚے تاوان سر، اَسہِ کیٛاہ کوٚر؟ مِنٹ 5 وٕنہِ چھِ، دِیِو پَنٕنۍ 5 مِنٹ۔ تُہۍ کٔرِوا نقل ییٚتہِ؟ سر، اَسہِ کُس نقل کوٚر؟ أمِس اوس دَپان پیپر کیُتھ کوٚرُتھ؟ الو سمجھتا ہے؟ ژےٚ چھُے اَتھَے وٕچھان، بہٕ چھُس کھوژان، بہٕ کَرٕ۔ الو سمجھتا ہے؟ گٔژھِو دفع۔ گٔژھِو دفع۔ سر، وۄنۍ کٔرۍزیو یِم 5 مِنٹ دیٖزیو، وۄنۍ کیٛاہ گژھِ؟ کم 5 مِنٹ؟ سر، اَسہِ غریٖبَن ہُنٛد کٔرۍزیو وۄنۍ اِنصاف، وۄنۍ ہے پننی 5 مِنٹ اَسہِ یِم تہِ کھیٚیِو تُہۍ اَسہِ۔ ہے، تِم ہسا مۄکلے، ژٕ کَرکھا نقل ییٚتٮ۪ن؟ اَتھ کُس أمیٖر غریٖب؟ سر، کیٛاہ غریٖب چھِ أسۍ؟ اَتھ چھِ اَتہِ چھُ أمیٖر تہِ اوٗرۍ، غریٖب تہِ اوٗرۍ۔ اَتھ چھِ لگان محنت۔ ییٚمۍ رٮ۪تن دۄن ترٛٮ۪ن نِندٕر کٔر حرام، محنت کٔرٕن، سُے کرِ سوال 10 کِنہٕ ژٕ کرکھ؟ اَدٕ مےٚ کٔر نا محنت، بہٕ راتَس اوسُس بِہِتھ۔ راتَس اوسُس بِہِتھ، آ، راتَس اوسُکھ آسان ہُپٲرۍ فون کران۔ ژٕ کیٛاہ ایگزامَس نیرکھ؟ سر، اَتھ چھُ ووٚنمُت تی شٲعرن، ہزاروں سال نرگس اپنی بے نوری پہ، کشتی ڈوبی وہاں جہاں پانی۔ ژےٚ ژھٕنی اَتھ ترٛٹھ، ساسٕے شوٗبٕے۔ اوٚتام آیے ہَتہٕ منٛز 40، وۄنۍ ژھیٚننے 10 نمبر بیٚیہِ اَمہِ شہرٕکۍ۔ گژھ دفع ییٚتٮ۪ن، گژھ دفع۔